وۄنۍ تُلو أسۍ ڈھکنہٕ تھوٚد، سون پیٖزا چھُ تیار۔ یہِ گوٚو اَسہِ دوٚیِم پیٖزا۔ یَتھ کَرو أسۍ وۄنۍ ییٚمہِ پیٖزا کٹرٕ سۭتۍ کٹ تہٕ کَرہون أسۍ چیک۔ آہا ہا ہا، ماشاء اللہ۔ وٕچھِو حظ، یہِ سجاوہون أسۍ وۄنۍ پلیٹَس منٛز۔ السلام علیکم، آز بناوو أسۍ پیٖزا۔ تہٕ أزیُک یُس زن پیٖزا چھُ، یہِ بناوو أسۍ سہل طریٖقس منٛز، یُس أسۍ جلدی جلدی فٹافٹ ہٮ۪کو بنٲیِتھ۔ تہٕ بیٚیہِ بناوو أسۍ یہِ ڈبل ژۄچہِ، یُس تۄہہِ ضروٗر پسنٛد یِیوٕ۔ تہٕ جلدی جلدی کرو شروٗع أزیُک خاص پیٖزا۔ یِم چھِ سٲنۍ سٲری چیٖز، ییٚمہِ سۭتۍ أسۍ أزِکۍ پیٖزا بناوو۔ مےٚ چھِ نِمٕژ یہِ تھٔنۍ، بیٚیہِ چھِ مےٚ نِمٕتۍ یِم مرژٕوانٛگن بیول، تہٕ یِم چھِ مےٚ نِمٕتۍ 10 پیٖس برٛٮ۪ڈ سلایس۔ بیٚیہِ چھِ مےٚ نِمٕژ موزریلا چیٖز۔ موزریلا چیٖز میلیوٗ تۄہہِ ڈِپارٹمٮ۪نٛٹل سٹورَن منٛز آسٲنی سان۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ پیٖزا ساس۔ پیٖزا ساس تہِ چھُ ڈِپارٹمٮ۪نٛٹل سٹور یا جنرل سٹورَن منٛز ایویلیبٕل آسان۔ بیٚیہِ چھِ مےٚ نِمٕتۍ ٹماٹر زٕ تہٕ بیٚیہِ چھُ مےٚ نیُمُت یہِ کیپسِکم اَکھ۔ یِمَے چھِ سٲنۍ سٲری چیٖز یِم أسۍ أزکِس پیٖزاہَس منٛز استعمال کَرو۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ اوٚن مےٚ یہِ ڈبل ژۄچہِ پیٖس تہٕ اَتھ مَتھو أسۍ ییٚمہِ چھُرِ سۭتۍ تھٔنۍ سٲرسٕے۔ تہٕ یَپٲرۍ اوٚن مےٚ یہِ تٲو۔ تایہِ منٛز تھاوو أسۍ یہِ پھِرِتھ۔ یَپٲرۍ أسۍ تھٔنۍ منٛز یہِ ترٛاوو أسۍ بۄن کُن۔ تہٕ پٮ۪ٹھٕ اَنو أسۍ یہِ پیٖزا ساس تہٕ یہِ مَتھٕ بہٕ اَتھ وۄنۍ پٮ۪ٹھٕ یِتھ کٔنۍ۔ وٕچھِو حظ، چھُ واریاہ سہل، آسان یہِ پیٖزا بَناوُن۔ تہٕ پیٖزا ساس مٔتھِتھ اَنہٕ بہٕ یہِ موزریلا چیٖز تہٕ یہِ ترٛاوٕ بہٕ یَتھ وۄنۍ پٮ۪ٹھٕ۔ وٕچھِو، اَمہِ پَتہٕ کیٛاہ کَرو أسۍ؟ ٹماٹرن چھُ مےٚ نیُک نیُک کوٚرمُت یَتھ کَولہِ منٛز، تہٕ یہِ ترٛاوٕ بہٕ یَتھ پیٖزاہَس پٮ۪ٹھ کَنۍ یِتھ کٔنۍ سجاوہون۔ وٕچھ حظ۔ تہٕ اَمہِ پَتہٕ چھِ مےٚ یِم کیپسِکم، اَتھٕ چھِ مےٚ زیچھرٕ یِم پیٖس کالہٕ کَرِمَژ، تہٕ یہِ تہِ ترٛاوو أسۍ پٮ۪ٹھٕ یِتھ کٔنۍ سجاوہون اَکہِ اَکہِ، وٕچھِو حظ۔ تہٕ پٮ۪ٹھٕ ترٛاوٕ بہٕ اَتھ وۄنۍ بیٚیہِ یہِ چیٖز۔ چیٖز ترٛاووس ہنا زیادَے پَہَم، تِکیٛازِ پیٖزاہَس منٛز ییٖژاہ زیادٕ چیٖز آسہِ، تیوٗتاہ لَگہِ تَتھ مَزٕ۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یہِ مرژٕوانٛگَن بیول یَتھ پٮ۪ٹھٕ یِتھ کٔنۍ۔ وٕچھ حظ۔ اَمہِ پَتہٕ زالو أسۍ گیس، گیس تھاوو أسۍ لوٚت تہٕ یَتھ پٮ۪ٹھ تھاوو أسۍ یہِ تٲو۔ تہٕ تایہِ تھاوو أسۍ پٮ۪ٹھٕ ڈَکھَن تہٕ پیٛارو أسۍ 2-4 مِنَٹ، یوٗت کال اَسہِ یہِ پیٖزا تیار گژھِ۔ تہٕ 4 مِنَٹ گٔژھِتھ کَرو أسۍ وۄنۍ یہِ چیک تہٕ سون پیٖزا چھُ تیار۔ وٕچھِو، یہِ سٲنۍ چیٖز چھِ میلٹ گٔمٕژ تہٕ پیٖزا چھُ اَصٕل پٲٹھۍ تیار گوٚمُت۔ وۄنۍ ترٛاوہون أسۍ یہِ یَتھ چاپِنٛگ بورڈَس پٮ۪ٹھ یِتھ کٔنۍ اَکھ۔ یہِ گوٚو اَسہِ دوٚیِم پیٖزا۔ وٕچھ حظ، وۄنۍ چھُ مےٚ یہِ پیٖزا کَٹَر، اَمی سۭتۍ کَرو أسۍ یِتھ کٔنۍ ٹرٛایینٛگیوٗلَر زٕ حِصہٕ۔ اگر نہٕ تۄہہِ پیٖزا کَٹَر آسِوٕ، تُہۍ ہیٚکِو شرٛاپہٕ سۭتۍ تہِ کٔرِتھ۔ وٕچھ حظ، یِتھ کٔنۍ کَرو أسۍ یہِ چیک۔ آہا ہا، ماشاء اللہ، وٕچھِو حظ، چیٖز چھِ کِژھ چھِ میلٹ گٔمٕژ تہٕ سون پیٖزا کیُتھ چھُ تیار گوٚمُت۔ یِتھَے کٔنۍ کَرو أسۍ وۄنۍ یَتھ دوٚیمِس پیٖزاہَس تہِ کَٹ۔ وٕچھ حظ، آہا ہا ہا ہا، ماشاء اللہ۔ تہٕ اَمہِ پَتہٕ سجاوو أسۍ یَتھ پلیٹَس منٛز یِم پیٖزا پیٖس۔ وٕچھ حظ، دوٚیِم، یہِ گوٚو سون ترٛیٚیِم پیٖس تہٕ یہِ چھُ سون ژوٗرِم پیٖس۔ تہٕ دۄن برٛٮ۪ڈَن بَنے اَسہِ ژور پیٖزا پیٖس۔ یَپٲرۍ چھِ مےٚ ژیٚٹِنۍ تہٕ بیٚیہِ چھُ مےٚ یہِ ٹومیٹو کیچپ۔ تٔتھۍ سۭتۍ کَرہون أسۍ یہِ سٔرو۔ وٕچھ حظ۔ تہٕ پیٖزا چھُ سون تیار تہٕ وۄنۍ کَرو أسۍ ٹیسٹ، أسۍ وٕچھو کہِ یہِ کیُتھ چھُ بَنیومُت۔ بسم اللہ۔ واریاہ زبردست، واریاہ مزٕدار۔ وٕچھِو، اَسہِ حظ چھِ چیٖز ترٛٲوِتھ، یُس میلٹ چھُ گوٚمُت، تہٕ واریاہ، تہٕ برٛٮ۪ڈ تہِ چھُ تَلہٕ اَصٕل آمُت۔ تہٕ واریاہ مزٕدار۔ تہٕ وۄمید چھِ زِ تُہۍ بنٲیِو یہِ پیٖزا گرِ، تہٕ بیٚیہِ کٔرۍزیو سٲنۍ چینل تہِ سبسکرایب، فالو بٹن تہِ ٲسۍزیو دباوان، بیٚیہِ ٲسۍزیو ونان اَسہِ کمنٹ سیکشنس منٛز کہِ کِژھ چھو تۄہہِ باسان یِم سانہِ ریسِپیٖز۔ تہٕ أسۍ میلو بیٚیہِ کینٛژھن نَیَن ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔ واریاہ مزٕدار۔